گاڑن من چھ لوک یم دنیا نیرن ہا واریاہ انسیڈنٹ چھ ونیک تان گمت مے پان وچمت حظ نہ حظ سوچ دماغس تم خاطر بنا با اکھ ڈیوائس حظ جس یمن لوکن بچائے حظ اگر گیس گژھ الارم تہ ون بیچ لائٹ تہ تراون میون ناو حظ چھ مومن اسحاق تیلی بہ حظ چھس روزن منت گوتھ نہ حظ مے حظ بنائے ونیک تان واریاہ مشین حظ آز حظ چھ مے بیٚیہِ زٕ مشین کمپلیٹ کرمژ حظ اکھ حظ چھ مے بنومت گیس ڈٹیکٹر حظ یس گیس ڈٹیکٹ چھ گژھان حظ کنہ جایہ چھ گیس گژھان تمہِ سۭتۍ تہِ چھِ اِنسِڈنٹ گژھان کُنہِ جایہِ چھِ گاڑٮ۪ن منٛز چھِ گیس گژھان تمہِ سۭتۍ تہِ چھِ گژھان اِنسِڈنٹٕس مےٚ سوٗنٛچ دٮ۪ماغس کہِ بہٕ بناو گیس ڈِٹیکٹر ییٚمہِ سۭتۍ اِنسِڈنٹ بچن ییٚمہِ سۭتۍ یِمن فٲیدٕ میلہِ یِمن لُکن حظ تتھ منٛز حظ کوٚر مےٚ یِمے بیٹری حظ سینسر حظ کوٚرُم استعمال پاور سپلاے حظ کٹ پلیٹ حظ رِلے حظ کٔرِم استعمال حظ تتھ منٛز اہن حظ بیٚیہِ حظ کوٚر مےٚ تِتھٕے سُہ گیجٹ حظ کوٚر مےٚ یِتھٕے پٲٹھۍ گرے کمپلیٖٹ لایٹہِ منٛز حظ اکھ چھُ سُہ لایٹ دِوان حظ بیٚیہِ چھُ سُہ ڈِٹیکٹ کران گیس حظ بیٚیہِ چھُ سُہ الارم دِوان بیٚیہِ حظ چھُ مےٚ بنومُت موسچر ڈِٹیکٹر حظ اگر حظ گملس منٛز چھُ سُہ تتھ چھُ سینسر اکھ لٲگِتھ سُہ چھُ سینسر گملس منٛزٕے حظ ترٛاوُن تتھ چھُ موٹر اکھ لوگمُت مےٚ یُس پانے آٹومیٹِک آب چھُ ترٛاوان حظ اگر خۄشک گژھِ سُہ گملہٕ حظ سُہ چھُ پانے آٹومیٹِک آب ترٛاوان حظ اگر تتھ منٛز آلریڈی آب آسہِ حظ سُہ حظ چھُنہٕ آب ترٛاوُن تیوٗت کال کینٛہہ حظ ییٚلہِ سُہ خۄشک دی آرام سان خۄشک چھُ گژھان حظ سُہ حظ چھُ پانے آب ترٛاوان تتھ حظ امہِ برونٛٹھ حظ چھُ مےٚ بنومُت اِنکیوٗبیٹر بیٚیہِ مالٹی ٹاسکِنگ بیٚیہِ ایمرجنسی ڈِوایس بیٚیہِ زٔمیٖندارن ہٕنٛدِ خٲطرٕ اکھ ڈِوایس چھوٹا سا ڈِوایس بنٲومٕژ مےٚ مٔنی ڈِوایس ییٚمہِ سۭتۍ سُہ اوس خۄشک ییٚلہِ گژھیو سُہ اوس نہٕ آب واب ترٛاوان کینٛہہ سُہ اوس الارمٕے یوت دِوان حظ بہٕ حظ چھُس آز فورتھٕ کلاسس پران حظ یَنہٕ پٮ۪ٹھ بہٕ زاوسٕے یوت حظ کے جی یَس اوسُس بہٕ پَران تَمہِ برونٛٹھ تہِ اوسُس بہٕ أتھۍ سۭتۍ کَران حظ دٮ۪ماغَس منٛز چھِ مےٚ یَلَتھ آیڈِیا اگر مےٚ سَپوٹ میلہِ حظ تھٔدۍ اَفسَر آسن وٕنۍکٮ۪س وٕچھان یَتھ ویٖڈیوَس مےٚ چھِ اُمید کہِ تِم کَرن مےٚ سَپوٹ کہِ اگر مےٚ تِم سَپوٹ کَرن کہِ بہٕ تھاو پَنٕنۍ یہِ کٲم جٲری حظ ییٚمیُک تۄہہِ ٹیلٮ۪نٛٹ آسیو چاہے کِرکٮ۪ٹُک آسیو چاہے والی بالیُک آسیو چاہے کَمیُک تہِ آسیو تۄہہِ ٹیلٮ۪نٛٹ سُہ کٔرِو تُہۍ بیدار پَنٕنۍ ہِندُستان کٔرِو تُہۍ روشَن